مہد اللہ علم کر حاصل زین پہ مرن دمس تران انسانس پہ دت کر علم حاصل کرو اتھ مز ہن مشکل ثت تو اگر اس وچو جدو جہد تمس پہ طریقوں کرنے لائف از اے سٹرگل کیا لائف از اے سٹرگل امس کم جدو جہد کریں اگر کھانا سٹوڈنٹ ات نفر کن تہ طریقہ ہک پکت امس یمو فریزوں مز مشکلوں مز یم تمس امس فریز پار کریں ادے کیا کیر کریں اس امس وول امس یمو فریزوں مز نیار ادے کیا کس گولس یہ بھائی کر اگر سڑکہ اگر پکان نماز سڑک امس ایجوکیشن یہ امس یہ سڑک ات پہ سڑکہ پکن ات مجھے دب دن ات مجھے رب دن ات مجھے خیال دن ات مجھے گندگی ات مجھے چڑھائی تمس کھسن مگر اس چڑھائی امس اگر ایجوکیشن امس لوڈ کھول چڑھائی الحلکہ یعنی برداشت کرنے جدوجہد ات سک تیلے ہی حاصل کر پروگرام محمد والے محمد وجل فرجهم خداوند کریم فرما جال حق وضع حق الباطل ان باطل حق کا مزو کر حق آو بوت میڈیا یہ بھی ساتھ حق آو تے تے ساتھ میڈیا بوت یہ بھی ساتھ میدان حق آو تے تے ساتھ میڈیا بوت مثال کے طور پر جنگ خند جنگ خیبر کربلا آئس ایس ختم کرو شام کرو عراق کرو توائی فرماوا خدا رنگ کریم جال حق وضع حق الباطل ان باطل حق کا موضوع کر چاہے امام صلی اللہ علیہ وسلم شہید تو گو بغیر حق توڑ جن جناب زینب القرا چاہے سن رضا تی دیت بغیر حق توڑ جن خدا شکر بہت زیادہ من جوان اسی سے کیسے ہو چلا رہے اسی بھروں کے نسا ہوئی اس فائر مر تنبت اسا میں کنٹینیوسی فائر تیز ایسا ووٹ پکو ہوس نوکن پانس ووت برو تو پانچ منٹ گئی فارم مکے ایسا گھر شہید یہ ووت سی پوت کنی پہ پہ ناو شہید شہید ابراہیم ہمت ایران شہید یہ اس باز اتھ میگزین میگزین تم اردو ایران تم دکاندار سری یہ میگزین گھر نیم دس ماجی وی کیا کر دس ام سا جوان زاد کھا گھر گان رکہ گھر مکرس کن دس ام ماجی دس ہے ام سا کیا میگزین زاد کھا گئے تو ام سا کیا ایران ونکس بھرت یہ انقلاب کت برو ییٚمہِ ساتہٕ ایران آزٲدی برونٛہہ چھُ تٔمِس ایرانَس سۭتۍ وٕنکیٚس اَمہِ سۭتۍ بٔرِتھ أمۍ بٔگرو میگزیٖن گژھان وٕچھ شہیٖد ابراہیم ہمت کیٛاہ چھِ گژھان دَپان چھُس موجی مےٚ چھِ پَتہ یہِ چیٖز کہِ یِم أنۍ مےٚ زٕ ہَن بہٕ ہٮ۪کہٕ نہٕ سورُے کوٗپ اَتھ کٔرِتھ کینٛہہ بہٕ ہٮ۪کہٕ نہٕ سورُے ایران اُلینیت خرٲبی تہٕ گنٛدگی نِش ختم کٔرِتھ کینٛہہ مگر بہٕ ہَسا چھُس کھولان چھِ یَتھ آیچہِ پٮ۪ٹھ آیتَس پٮ۪ٹھ عمل کَران کہِ وَرِ سَل اِنسان علام آسان ییٖژاہ اِنسان سٕنٛدِس کَنٹرٛولَس منٛز آسہِ تیوٗتاہ کَرِو سُہ تُہۍ کَرِو کوٗشِش رِزَلٹ دِی اللہ تعالیٰ جوان اِنسان أمۍ یُتھُے یہِ کٲم کٔر یہِ تہِ اِنسان پٮ۪ٹھ شہیٖد تہِ ایرانَس اِنقلابَس منٛز أتنی اِنقلاب اِتنی نفرنا اِمام کٔر سلیوٗٹ کٔر اِتنی بَچَن ووٚن یُس زَن اَمہِ برونٛہہ تہِ مےٚ اَکہِ پھِرِ وَنے پَتہٕ ٲس اِشفاق صٲبَن تہِ جَتی کَتھ ؤنمٕژ شہیٖد فامیٖد اوس اِنسان تُرٛواہ وُہُر سُہ اوس نہٕ کانٛہہ بُزرٕگ کینٛہہ سُہ اوس نہٕ کانٛہہ ژَتجی وُہُر اِنسانا کینٛہہ سُہ اوس نہٕ پنٛژاہ وُہُر پیٖر مَرٕد اِنسانا کینٛہہ تُرٛواہ وُہُر نفر لٔڑکا اوس تٔمِس اوس نہٕ شہیٖد فامیٖد اِنسان ییٚلہِ اورٕ امریٖکٕکۍ یِم یعنی دُشمَنَن ہِنٛدۍ ٹینٛک یِوان چھِ یہِ گوٚو یورٕ شہیٖد فامیٖد روزان أمۍ گٔے پانَس بَم پانٛژھ شےٚ اوت تہٕ گوٚو اَتھ تَل اِمام خُمینی چھِ وٕچھان اَتی ووٚن اِمام خُمینی دوٚپُن اَصلی لیٖڈَر اَصلی رَبَر قومُک چھُ یور یہِ شہیٖد فارمی اِنسان یہِ گژھِ اَسہِ سانہِ قوم کٮ۪ن بَچَن سانہِ قوم کٮ۪ن جوانَن یہِ چیٖز یِم